السلام عليكم ورحمة الله. بسم الله الرحمن الرحيم. باب ما جاء في صفة درع رسول الله صلى الله عليه وسلم. یہ باب نبی اکرم صلی اللہ علیہ وسلم کے زرہ کے بیان میں ہے۔ درع، زرہ۔ یہ باب نبی اکرم صلی اللہ علیہ وسلم کے زرہ کے بیان میں ہے۔ زے، رے تہٕ گول ہے، زرہ۔ درع چھُ مذکر تہٕ مؤنث دۄنوَے استعمال گژھان۔ اَتھ چھُ یِوان جمع دروع۔ زرہ یا درع، یہِ کیٛاہ چھُ؟ یہِ چھِ سۄ ششتٕروٗ قمیٖص ؤنۍتوہس، یُس زن ہلکہٕ ہلکہٕ بنٲیِتھ چھُ، یعنی تھوڑا کینٛہہ برٛونٛہِم سایڈ اکھ ہن، پٔتِم سایڈ بیٛاکھ ہن یِوان بناونہٕ، اور یہِ چھُ لاگنہٕ یِوان جنگس منٛز حفاظتہٕ خٲطرٕ۔ ہتھیارن ہُنٛد وار انسان پننِس سیٖنس پٮ۪ٹھٕ ڈائریکٹلی گژھِ نہٕ یِنۍ کینٛہہ، امہِ موٗجوٗب چھُ یِوان یہِ لاگنہٕ پننہِ سیفٹی تہٕ بچاو خٲطرٕ۔ اتھ چھِ ونان درع تہٕ اردو وٲلۍ چھِس ونان زرہ۔ مٲنۍ تو، عموٗماً چھُ اوسمُت یِوان یہِ سیٖنس لاگنہٕ یوٚتتھس تام، اور پتہٕ چھُ اوسمُت یِوان لاگنہٕ یہِ پھیٚکٮ۪ن بۄن پٮ۪ٹھے، یہِ حظ یہِ بۄن کمرس تام۔ ششتٕروٗ قمیٖص ہٮ۪کوس ؤنِتھ اردوَس منٛز کہ لوہے کی ایک قمیٖص۔ تہٕ یتھ منٛز چھُ امام ترمذی علیہ رحمہ نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد یِہوٚے زرہ مبارک بیان کران کینٛژھا۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمس نِش چھِ ٲسمٕتۍ متعدد زرہ، ییٚمِکۍ ناو تہِ زن احادیث مبارکن منٛز آمٕتۍ چھِ۔ محدثینو چھِ ستھ ناو گٔنٛزرٲومٕتۍ۔ نمبر 1، ذات الفضول۔ امیُک تذکر چھُ احادیث مبارکہٕ چٮ۪ن کتابن اندر تہِ یِوان صراحت سان۔ نمبر 2، ذات الوشاح۔ نمبر 3، ذات الحواشی۔ نمبر 4، فضہ۔ نمبر 5، الصغدیہ۔ نمبر 6، البتیرہ۔ نمبر 7، الخرنق۔ ذات الفضول کِس بارس منٛز چھُ صراحتاً یِوان کہِ یہِ زرہ ٲس نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو ابو شہم یہودی، ابو شہم یہودیس دِژمٕژ بطور رہن۔ یِتھ کٔنۍ زن کانٛہہ چیٖز کٲنٛسہِ نِش تُلان چھُ، سُہ چھُس دَپان، "مےٚ نِش تھاو ژٕ کانٛہہ چیٖز بنٛد، مےٚ کیٛاہ گارنٹی تہٕ ذِمہٕ دٲری چھِ ژٕ دِیَکھ یہِ چیٖز مےٚ واپس؟" پتہٕ اوس تھاوان یہِ شخص تٔمِس نِش کانٛہہ چیٖز بنٛد، تَتھ ٲسۍ وَنان رہن۔ تہٕ نبی علیہ الصلوۃ والسلامو اوس یِمن نِش کانٛہہ چیٖز نیومُت اور رہن ٲسٕکھ تھٲومٕژ یِہوٚے ذات الفضول زرہ۔ بعض مورخینو چھُ لیوٚکھمُت کہِ یِہوٚے زرہ کٔر حضرت سعد بن معاذ، سوری، حضرت سعد بن عبادہ رضی اللہ تعالیٰ عنہ بدرٕکۍ دۄہ نبی اکرم صلی اللہ علیہ وسلمس ہدیہ تہٕ دیُتہوکھ بطور ہدیہ۔ تہٕ واللہ تعالیٰ اعلم، خلاصہ کلام چھُ یہِ کہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو چھِ زرہ مبارک لٲجمٕژ تہِ، اور نبی اکرم صلی اللہ علیہ وسلمس چھِ ٲسمٕژ یہِ ششتٕروٗ قمیٖض پانس نِش موجود تہِ۔ چلو روایت کی جانب۔ حدثنا أبو سعيد عبد الله بن سعيد الأشج حدثنا يونس بن بكير عن محمد بن إسحاق عن يحيى بن عباد بن عبد الله بن الزبير عن أبيه عن جده عبد الله بن الزبير عن الزبير بن العوام رضي الله عنه قال: كان على النبي صلى الله عليه وسلم يوم أحد درعان فنهض إلى الصخرة فلم يستطع فأقعد طلحة تحته، فصعد النبي صلى الله عليه وسلم حتى استوى على الصخرة. قال: فسمعت النبي صلى الله عليه وسلم يقول: أوجب طلحة. امام ترمذی علیہ رحمہ چھِ پننِس اُستاد ابو سعید عبداللہ بن سعید اشجس نِش، اور تِم چھِ بیان کران کہِ اَسہِ نِش کوٚر روایت بیان یونس بن بکیرن۔ تِم چھِ کران روایت محمد بن اسحاقس نِش، اور تِم چھِ کران روایت یحییٰ بن عباد بن عبداللہ بن زبیرس نِش۔ یِم چھِ کران پننِس والد عبادس نِش، یِم زن بٔنزِم آو، یحییٰ بن عباد بن عبداللہ بن زبیر آو نا، تہٕ یحییٰ چھُ اصل، یحییٰ چھُ کران روایت۔ تِم چھِ کران پننِس والد عبادس نِش، تِم چھِ کران پننِس دادس نِش۔ سُہ کُس چھُ تِمن؟ سُہ چھُ عبداللہ بن زبیر۔ یعنی عبداللہ بن زبیر چھُ دادٕ، نیٚچوٗ چھُ عباد، اور تِمن چھُ پوتہٕ یحییٰ پتہٕ۔ تِم چھِ کران زبیر بن عوامس نِش۔ زبیر بن عوام چھُ مشہوٗر صحابی رضی اللہ تعالیٰ عنہ۔ قال، حضرت زبیر بن عوام رضی اللہ تعالیٰ عنہ چھُ فرماوان کہِ اُحد، ییٚمہِ دۄہ زن جنگِ اُحد اوس، جنگِ اُحد کہِ دۄہ اوس نبی اکرم صلی اللہ علیہ وسلم کِس بدنِ مبارکس پٮ۪ٹھ زٕ زِرہ، درعان، یہِ چھُ تثنیہ درع۔ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس بدنِ مبارکس پٮ۪ٹھ آسہٕ جنگِ اُحد کہِ دۄہ زٕ زِرہ۔ فنهض إلى الصخرة۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم لوگ أکِس بٔڑِس کنہِ پلس پٮ۪ٹھ کھسُن، أکِس چٹان، صخرہ چٹان، أکِس بوٚڑ کنہِ پل آسہِ ہا اَتھس، تتھ پٮ۪ٹھ لوگ نبی اکرم صلی اللہ علیہ وسلم کھسُن۔ مگر سُہ کنہِ پل اوس ہیوٚر، تتھ ٲس ہائٹ مزید یہِ کہِ نبی علیہ الصلوۃ والسلام اوس چونکہ زٕ زِرہ لاجمٕژ، سُہ چھُنہٕ حدیثس منٛز کینٛہہ۔ تتھ حدیثس منٛز چھُ ڈائریکٹ فلم یستطع، نبی اکرم صلی اللہ علیہ وسلم ہیٚکۍ نہٕ کھٔسِتھ کینٛہہ۔ تہٕ مگر کیازِ ہیٚکۍ نہٕ کھٔسِتھ؟ نمبر 1، اکھ چھِ ٲسمٕژ یہِ کٔنۍ ہائٹہِ سان۔ نمبر 2، بیٚیہِ چھُ نبی علیہ الصلوۃ والسلامو لاجمٕژ اَمہِ دۄہ زٕ زِرہ۔ نمبر 3، جنگِ اُحد اوس چونکہ واریاہ زیادٕ شدید معرکہٕ، واریاہ زیادٕ سخت معرکہٕ۔ نبی اکرم صلی اللہ علیہ وسلمس لٔج یتھ منٛز پانہٕ تہِ تکالیف، سۄ چھِ سارنٕے پَے کہِ دندانِ مبارک تہِ گٔے شہید۔ یُس زن کینٛہہ ششتٕر کھنجہِ آسہٕ، تِم گٔے نبی اکرم صلی اللہ علیہ وسلم چہرے مبارکس منٛز بند تہِ۔ وٕٹھ مبارک گٔے زخمی، دندانِ مبارک گٔے شہید، اور کرب و المُک یہِ انتہا تہٕ نبی علیہ الصلوۃ والسلام سٕنٛز خبر گٔے ژورو طرف پھٲلٲیِتھ، کٔمۍ تانۍ پھٲلٲو کہِ نبی اکرم صلی اللہ علیہ وسلم ہسا گٔے انتقال۔ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز ییٚلہِ یہِ انتقالٕچ خبر صحابہن اندر گٔے، صحابہن ہٕنٛز طبیعت گٔے پزمردہ، صحابہن ہٕنٛز طبیعت گٔے بوجل، صحابہ گٔے دل شکستہ۔ امے موٗجوٗب چھُ محدثین لیکھان نبی علیہ الصلوۃ والسلامو دوٚپ، بہٕ کھسہٕ وۄنۍ أکِس کنہِ پلس پٮ۪ٹھ، ہایٹ ییٚلہِ گژھِ، ہیوٚر پہم ییٚلہِ کھسہٕ، بہٕ کرٕ اَتے پٮ۪ٹھ اعلان کہِ نہ، میں بقید حیات ہوں، الحمدللہ، صحابن لگہِ دِلاس۔ بعض حضرات چھِ ونان، نہ، نبی علیہ الصلوۃ والسلام ارادٕ اوس کنہِ پلس پٮ۪ٹھ کھسنُک امہِ موٗجوٗب تاکہِ کفارن گژھِ رعب کہِ یۄس یہِ خبر چھِ نبی صٲبنہِ انتقالٕچ، ییٚلہِ تِم وٕچھن یہِ ہسا چھِ اپُز، ان کے بھی ہوش یعنی اڑ جائیں اور وہ حواس باختہ ہو جائیں۔ تہٕ یِم چھِ کینٛہہ وجوہات ییٚمہِ وجہ سۭتۍ نہٕ نبی صٲب ہیٚکہِ تتھ کنہِ پلس پٮ۪ٹھ کھٔسِتھ کینٛہہ۔ فلم یستطع، نبی پاک صلی اللہ علیہ وسلم ہیٚکہِ نہٕ تتھ کنہِ پلس پٮ۪ٹھ کھٔسِتھ کینٛہہ۔ فاقعد طلحة تحته، حضرت طلحہ رضی اللہ تعالیٰ عنہ بیہنو نبی کریم صلی اللہ علیہ وسلمو تتھ کنہِ پلس تل۔ فصعد النبی صلی اللہ علیہ وسلم، طلحہ سٕنٛدِس کمرس پٮ۪ٹھ تھٲوٕکھ کھۄر وغیرہ، یا کتھ پٮ۪ٹھ آسٮ۪کھ تھوٚمُت، بظٲہِر یِتھ کٔنۍ أسۍ کھسان چھِ کمرس دارن تٔلۍ کِنۍ تہٕ پتہٕ کھسان ہیوٚر کُن، تی چھُ مُراد ییٚتہِ تہِ۔ اور نبی پاک صلی اللہ علیہ وسلم کھٔتۍ تتھ کنہِ پلس پٮ۪ٹھ۔ حتى استوى على الصخرة، ییٖتِس کالس نبی اکرم صلی اللہ علیہ وسلم وٲتۍ باضٲبطہٕ کھڑا گٔے اتھ چٹانس پٮ۪ٹھ تہٕ اتھ کنہِ پلس پٮ۪ٹھ۔ قال فسمعت النبي صلى الله عليه وسلم يقول، حضرت زبیر بن عوام یُس زن راوی چھُ، قالہُک فاعل چھُ سُے۔ قال، زبیر بن عوام چھُ بیان کران، مےٚ ہسا بوٗز پانہٕ نبی اکرم صلی اللہ علیہ وسلمو فرمو امہِ ساتہٕ پتہٕ اتھ موقعس پٮ۪ٹھ، اوجب طلحہ، طلحہ نے واجب کر دیا۔ یتھ منٛز چھِ ترٛےٚ تشریحات۔ طلحہ نے واجب کر دیا۔ نمبر 1، یا کوٚر طلحن پننِس پانس پٮ۪ٹھ جنت وٲجب۔ نمبر 2، یا کوٚر طلحن پننِس پانس پٮ۪ٹھ میون شفاعت واجب۔ یا چھِ بعض حضرات لیکھان یہِ کہِ طلحہ گوٚو اجراً عظیمہُک مستحق۔ اور حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، مایہ ناز صحابی رسول، خلیفہ اول، تِم چھِ بیان کران کہِ یوم البدر، سوری، یوم الاحد یُس زن چھُ، یہِ ہسا چھُ سورُے از حضرت طلحہ رضی اللہ تعالیٰ عنہ سُنٛد۔ حضرت طلحہ رضی اللہ تعالیٰ عنہ سٕنٛدِس بدنِ مُبارکس پٮ۪ٹھ ٲسۍ امہِ دۄہ 70 کھۄتہٕ زٲیِد زخم لٔگۍمٕتۍ۔ حضرت طلحہ رضی اللہ تعالیٰ عنہ سٕنٛز نٔر تہِ گٔے اتھ جنگس منٛز شل، یتھ ونان چھِ أسۍ پیرالائز۔ سۄ گٔے شل، سۄ گٔے بیکار۔ لیکن امہِ دۄہ گٔے نہٕ حضرت شہید کینٛہہ، رۄب سُنٛد نظام، ییٖتیٛاہ زخم کھٮ۪نہٕ باوجوٗد گٔے نہٕ امہِ جنگس پٮ۪ٹھ حضرت طلحہ رضی اللہ تعالیٰ عنہ شہید۔ برونٛہہ کُن چھُ کُستام جنگ پتہٕ گژھان، تتھ منٛز چھِ حضرت طلحہ رضی اللہ تعالیٰ عنہ شہید گژھان۔ حضرت طلحہ رضی اللہ تعالیٰ عنہ سٕنٛدِس متعلق چھُ آمُت احادیث مبارکن منٛز کہِ نبی صٲبس فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، آپ آگے چلیے گا، تُہۍ پٔکِو حض برونٛہہ۔ بیٚیہِ کینٛہہ رِوایتن منٛز چھُ آمُت، نبی صٲبن فرموو، یا رسول، تُہۍ نہ حض تُلزیو پنُن کلہٕ تھوٚد کینٛہہ، کیازکہِ اورٕ حض چھِ تیٖر یِوان، نیزٕ یِوان، خصوٗصاً تیٖرٕے، نیزٕ چھُ نزدیٖک یِوان، تیٖر چھُ دوٗرِ یِوان۔ تہٕ بہٕ حض چھُس طلحہ تۄہہِ برونٛہہ کنہِ، سیٖنہ سُپر، میون جسم، میون بدن تُہُنٛدِ دفاع خٲطرٕ، ڈِفٮ۪نس خٲطرٕ ہسا چھُ ڈھال۔ ادے چھُ طلحہ رضی اللہ تعالیٰ عنہ متعلق آمُت، امہِ دۄہ آس طلحہ رضی اللہ تعالیٰ عنہ 80 زخم چھِ آمُت، 80، 70 نہٕ کینٛہہ، 80 زخم چھُ طلحہ رضی اللہ تعالیٰ عنہ امہِ دۄہ آمُت۔ لیکن نبی اکرم صلی اللہ علیہ وسلم ہُنٛد ساتھ ترٛوو نہٕ طلحہ رضی اللہ تعالیٰ عنہُن اتھ جنگس منٛز لمحہ برابر تہِ نہٕ کینٛہہ۔ تہٕ جنگِ اُحد اوس چوٗنٛکہِ سخت معرکہٕ، اگر تفصیٖل طلب چھِ، تیٚلہِ چھِ سیرتٕچ کِتاب سیرت مصطفیٰ، یۄس زن ادریس کانوی رحمتہ اللہ علیہ چھِ، سۄ پرٕنۍ، یِم زن ترٛٮ۪ن جلدن اندر چھِ۔ پٔتمہِ لٹہِ آیو نہٕ امیُک ناوٕے یاد۔ سیرت مصطفیٰ، مولانا ادریس کاندھلوی علیہ رحمہ، یِمو چھُ چوٗنٛکہِ احادیث مبارکن ہٕنٛدِس بُنیادس پٮ۪ٹھ حدیثس منٛز ساری سیرتس پٮ۪ٹھ بحث کٔرمٕژ، واریاہ زیادٕ مفید سیرت، سیرت مصطفیٰ، ترٛےٚ جلد۔ تہٕ خلاصہ کلام چھُ، مصنف چھُ امام ترمذی یہِ بیان کران کہِ سٲنِس بابس سۭتۍ چھُ تعلق ییٚتی کہِ نبی صٲب ہسا ٲسۍ امہِ دۄہ زِرا لٲگِتھ۔ سانہِ یُس زن چیپٹرُک، بابُک یُس زن عنوان تہِ چھُ، جلی سرخی تہِ چھِ، سۄ چھِ یِہے کہِ نبی صٲبنِس زِرا مبارک کِس بیانس منٛز۔ تہٕ یتھ منٛز گوٚو پانے ثٲبت کہِ نبی صٲبو اوس جنگِ احد کِس موقعس پٮ۪ٹھ یہِ جنگی یا ؤنۍتوس ششتٕرُک قمیٖض لٲجمٕژ۔ آگے چلیے گا۔ حدثنا محمد بن أبي عمر حدثنا سفيان بن عيينة عن يزيد بن خصيفة عن السائب بن يزيد أن رسول الله صلى الله عليه وسلم كان عليه يوم أحد درعان قد ظاهر بينهما۔ امام ترمذی علیہ رحمہ چھُ محمد بن ابو عمرس نِش۔ تِم چھِ مشہوٗر صحابی، سوری، تِم چھِ مشہوٗر محدث سفیان بن عیینہس نِش، تِم چھِ یزید بن خصیفہس نِش، تِم چھِ سائب بن یزیدس نِش روایت کران۔ کیٛاہ؟ أن رسول الله صلى الله عليه وسلم كان عليه يوم أحد درعان، کہِ نبی پاک صلی اللہ علیہ وسلمس ہسا آسہٕ جنگِ احد کِس موقعس پٮ۪ٹھ زٕ زِرا بدنِ مبارکس پٮ۪ٹھ۔ قد ظاهر بينهما، پیٚٹھُس پٮ۪ٹھ۔ و شارٹ ترجمہٕ، قد ظاهر بينهما، یِمن منٛز اوس، یِم آسہٕ یِم پیٚٹھُس پٮ۪ٹھ لاجمژ، یعنی اکھ زِرا ٲس تلہٕ، پٮ۪ٹھٕ ٲس بیٛاکھ زِرا۔ اکھ ششتٕرو لباس اوس، قمیٖض ٲس تلہٕ، پٮ۪ٹھٕ ٲس اتھ بیٛاکھ تہِ لٲجمٕژ۔ جن کو اوپر نیچے پہن رکھا تھا نبی اکرم صلی اللہ علیہ وسلم نے۔ یہِ روایت تہِ چھِ تقریباً ہیٚرمٕے یوت روایت۔ وۄنۍ چھُ آمُت یتھ منٛز البتہ قد ظاهر بينهما، کہِ زٕ زِرا آسہٕ لٲگِتھ، یِم زٕ زِرا آسہٕ نبی اکرم صلی اللہ علیہ وسلمو پیٚٹھُس پٮ۪ٹھ لاجمٕژ، ہیوٚر بۄن لاجمٕژ، ہیٚرٕ اکھ، بۄنہٕ اکھ۔ اکھ سوال چھُ یتھ منٛز سائب بن یزید کہِ حوالہٕ۔ سائب بن یزید چھُ صحابی، مگر چھُ کم سن صحابی۔ لہذا چھِ فرماوان حضرات محدثین، سائب بن یزیدن نسا چھنہٕ یہِ روایت پانہٕ بوٗزمٕژ نبی صٲبس نِش کینٛہہ۔ لہذا چھِ یہِ روایت مراسیل یِوان ماننہٕ، مرسل، یۄس زن پتہٕ تہِ آیہِ۔ تابعی ترٛایہِ صحابی سُنٛد واسطہٕ اور نبیَس کُن کرِ ڈائریکٹلی نسبت حدیثس کُن، وہ بھی حدیث مرسل۔ اور صحابی ترٛایہِ واسطہٕ بیٚکِس صحابی سُنٛد، ییٚمِس نِش تٔمۍ بوٗزمُت آسہِ، نبی صٲبس نِش کرِ سُہ ڈائریکٹلی تتھ منسوب، یہ بھی مرسل۔ تہٕ واریاہ محدث چھِ فرماوان، یہِ ہسا چھِ دراصل ہیٚرمی روایت، سائب بن یزیدن چھُ زبیر بن عوام رضی اللہ تعالیٰ عنہ نِش بوٗزمُت۔ مسلہٕ چھُ دوٚیِم یتھ منٛز کہِ نبی پاک صلی اللہ علیہ وسلم آسہٕ ڈبل زِرہ لاجمٕژ۔ کٲنٛسہِ ادنا انسانس ما گژھِ یہِ شک کہِ ہے، نبی پاک صلی اللہ علیہ وسلمس اوس نہٕ تیٚلہِ خدا صٲبس پٮ۪ٹھ بھروسے؟ نعوذ باللہ۔ اتھ چھُ جواب نمبر 1، وقت تہٕ موقعہٕ حساب پنُن پان یا پننہِ پانہٕ خٲطرٕ تِم بچاو تہٕ تِم تدابیر کرٕنۍ، یِم زن انسانس خٲطرٕ ظٲہری دُنیاہس منٛز درکار چھِ، بکار چھِ، یِم چھِنہٕ توکل تہٕ بھروسس خلاف کینٛہہ۔ قرآن پاک چھُ پانے امِچ ترغیب دِوان۔ چنانچہ قرآن پاکس منٛز چھُ أکِس جایہِ ارشاد سورہ نساءس منٛز، اعوذ باللہ من الشیطان الرجیم، یا ایھا الذین آمنوا خذوا حذرکم فانفروا ثبات او انفروا جمیعا۔ قرآن پاک چھُ فرمان، اے ایمان والو، کٲفرن مقابل کٔرِو تُہۍ پنٕنۍ تمام احتیاط، قٲیِم، اپنی یِم تہِ احتیاط چھِ، تِم کٔرِو تُہۍ قٲیِم۔ مثلاً، ییٚمہِ ساتہٕ تۄہہِ داو آسہِ، ییٚمہِ ساتہٕ تۄہہِ گات آسہِ، ییٚمہِ ساتہٕ تۄہہِ جنگ آسہِ کرُن، تَمہِ خٲطرٕ زَن دھاوا بولنا ہوتا ہے، گاتس منٛز بِہُن آسُن، ہوشیار مندی سان کٔرِو مقابلہٕ تِہُنٛد۔ تَمہِ خٲطرٕ کٔرِو سامان مہیا، تَمہِ خٲطرٕ کٔرِو ڈھال مہیا، تَمہِ خٲطرٕ کٔرِو پنُن دفاع مہیا۔ ہر سُہ چیٖز یُس زَن تَمہِ ساتہٕ لگہِ، یعنی سُہ کٔرِو تَمہِ ساتہٕ تُہۍ مہیا پننہِ خٲطرٕ۔ پتہٕ گٔژھِو تُہۍ تِہنٛدِ مقابلہٕ خٲطرٕ یا متفرق یا گٔژھِو مجتمع، یعنی اکٹھے کٔرِوا تُہۍ کِتھ کٔنۍ، سُہ چھُو تۄہہِ پنُن پنُن تَمہِ ساتہٕ مسلہٕ کہِ متفرق طور پٲٹھۍ کٔرِوا تُہۍ تَمہِ ساتہٕ تِمن ہُنٛد مقابلہٕ یا مجتمع اور اکٹھے گٔژھِو۔ تہٕ ثٲبت گوٚو یہِ کہِ قرآن پاکُک تعلیٖم تہِ چھُ یِہوٚے کہِ کافرن مقابل یا دشمنن مقابل کرُن پنُن پان تیار اور ریڈی روزُن، یہ کہاں توکل کے خلاف ہے، بلکہ یہ چھُ عینِ توکل۔ عینِ توکل گوٚو یہی توکل ہے۔ حدیث پاکس منٛز فرمو نبی علیہ السلام تیٚلہِ صراحتاً، صحابی رسول صلی اللہ علیہ وسلم چھِ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، بعضے دفعہ چھِ أسۍ جنگلس منٛز آسان، نمازِ ہُنٛد وقت چھُ آسان، اَسہِ چھُ اوٗنٹ آسان، گُر آسان سۭتۍ، اَسہِ چھُ اوٗنٹُک تذکرٕ آمُت۔ أسۍ ترٛاووا اوٗنٹ سٕنٛز نٔکیٖل یِتھَے کٔنۍ، تھاوہونا یَلہٕ تہٕ یِہوٚے گوٚوا توکل، أسۍ پرو نماز، کِنہٕ أسۍ گنٛڈہون سُہ؟ نبی پاک صلی اللہ علیہ وسلم فرمووُکھ، توکل چھُنہٕ یہِ کینٛہہ تُہۍ ترٛٲیہون گُر یا اوٗنٹ یَلہٕ یِتھَے کٔنۍ تہٕ تُہۍ پٔرِو نماز۔ توکل تہٕ بھروسہٕ چھُ یہِ کہِ تُہۍ گٔنٛڈِہُن گۄڈٕ سُہ اوٗنٹ، پتہٕ پٔرِو نماز، اب یہ ہے توکل۔ لہذا نبی پاک صلی اللہ تعالیٰ علیہ وسلم ہُنٛد یہِ معاملہٕ زٕ زِرہ لاگٕنۍ، اکھ جواب چھُ اتھ یہِ۔ بیٛاکھ جواب چھُ اتھ یہِ کہِ خود نبی پاک صلی اللہ تعالیٰ علیہ وسلم تو ایمانی سطح تو، مطلب، وہاں تو ہم کہہ نہیں سکتے کہ نبی صٲبُن ایمان تہٕ توکل کیٛاہ اوس، کیونکہ پیغمبرس ییٚلہِ نہٕ توکل آسہِ تہٕ تیٚلہِ کٔمِس آسہِ؟ ادنا انسانس آسہِ ہا، تیٚلہِ آسہِ ہا ژےٚ تہٕ مےٚ۔ ایسا تو نہیں ہے۔ ہاں، بعضے لوگ تو بچوں جیسے باتیں کرتے ہیں۔ تِم چھِ ونان کہِ نبیَس تہٕ شاید عام انسانس چھنہٕ کانٛہہ فرقٕے، احمقانہ باتیں ہیں۔ نبی کا درجہ تو بعد از خدا بزرگ تو ہی قصہ مختصر ہے، تو ان کا جمال و کمال تو خدا کے بعد ہے، خدا تو نہیں ہے، خدا نہیں ہے، خدا تعالیٰ چھُنہٕ کینٛہہ، البتہ اللہ تعالیٰ نے ان کو برگزیدہ بنایا ہوتا ہے، نوازا ہوتا ہے۔ تو پھر پیغمبر کیسے رہے وہ؟ پیغمبر سٕنٛز صفات چھِ آسان، یِم تہِ کوالٹیز بیٹر سے بیٹر ہیٚکن ٲسِتھ أکِس انسانس، تِم چھِ بدرجے اتم، بدرجے کمال آسان أکِس نبیَس منٛز۔ تہٕ بیٛاکھ جواب چھُ یَتھ حدیثس منٛز توکل کِس بارس منٛز کہِ یہِ ٲس تعلیٖمات دِنۍ، یہِ ٲس تعلیٖم دِنۍ دراصل اُمتس کہِ ییٚمہِ ساتہٕ زن وقت آسہِ، کمن ہُنٛد، پریشٲنین ہُنٛد، مُصیبتن ہُنٛد، جنگُک، یُس تہِ ییٚمہِ ساتہٕ پتہٕ آسہِ کرُن، امہِ ساتہٕ پنُن دِفٲعی پہلو، وہ دِفٲعی پہلو واریاہ زیادٕ مضبوٗط تھٲیِو۔ ہاں، ہے تو کچھ نہیں جیب میں اور چل رہے ہیں۔ مثال کے طور پر، تِمن معاملن منٛز، یِمن معاملن منٛز کیٛاہ چھِ ونان اتھ، قرآن و حدیثٕچ تعلیٖمات چھِ اورے کہِ نہ تُہۍ کٔرِو توکل ییٚمہِ ییٚمہِ اعتبار اختیار۔ بیٚیہِ چھُ آسان بیٛاکھ چیٖز ییٚتھس، ییٚمِس زن ایمان ییٖژاہ سطح آسہِ، تُہُنٛد یُس توکل چھُ آسان، سُہ چھُ تَمے آیہِ۔ وٕنکیٚس چھِ سٲنۍ واریاہ برادر تِم، تِم چھِ دپان خدا کرِ، ٹھیٖک چھُ، مگر تِم چھِ صرف سُہ زبانہِ سۭتۍ ونان خداس، اور تِم چھِ صرف سُہ زبانہِ سۭتۍ ونان خداے کرِ، خداے سٕنٛدِ سۭتۍ گژھِ، صرف زبانہِ ہٕنٛدِس حدس تام۔ تِہنٛدِس مالہٕ خٲطرٕ، کھٮ۪نہٕ خٲطرٕ اور واریاہ چیٖزن ہٕنٛدِ خٲطرٕ چھِ تِم أکِس بیٚکہِ سٕنٛدِ کھۄتہٕ زیادٕ تگدو کران۔ البتہ ایمانی سطح اعتبار آسہِ، ہو سکتا ہے مےٚ آسہِ کم توکل، تۄہہِ آسہِ زیادٕ توکل، یہِ ہیٚکہِ ٲسِتھ، یہِ چھُنہٕ خلاف تہِ کینٛہہ۔ لیکن اسباب پتہٕ مہیا کرٕنۍ، اسباب اختیار کرٕنۍ، یہِ چھُنہٕ تتھ توکلس خلاف کینٛہہ۔ البتہ ییٚمہِ ساتہٕ زن وۄنۍ کِہیٖنۍ آسہِ، تَمہِ ساتہٕ بے یار و مددگار آسہِ، تَمہِ ساتہٕ آسہِ نصرت الہیس پٮ۪ٹھٕے یوت نظر، تَمہِ ساتہٕ چھُ چوٗنٛکہِ اِنسانس تٔمِس اللہ تعالیٰ سٕنٛدِس بروسہٕ کِس، اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ بروسہٕ کٔرتھٕے آسان، چاہے میدانِ جنگ چھا، چاہے میدانِ کارزار چھا، چاہے بیٚیہِ کانٛہہ چیٖز چھا، چاہے دُشمن سُنٛد مُقابلہٕ چھُ، وہ الگ چیٖز ہے۔ لیکن عام تعلیٖمات کیٛاہ چھِ؟ عام تعلیٖمات چھَنہٕ یہِ کینٛہہ۔ عام تعلیٖمات چھِ یہِ کہِ تُہۍ کٔرِو اختیار، تہٕ نبی صٲبو تہِ دِژ پننہِ ذات سان یہِ تعلیٖم کہِ نہیں، توکل اختیار تو ٹھیٖک ہے توکل کر، لیکن توکلس نِش چھُ یِم زن اسباب تِم چھِ ضروٗری اختیار کرٕنۍ۔ چلیے آگے۔ تہٕ یِمن دۄنوٕنی رِوایتن منٛز چھُ خصوٗصاً بس یِمٕے زٕ رِوایتہٕ چھِ امام ترمذی علیہ رحمہ یتھ صفتس منٛز کٔرمٕژ بیان کہِ نبی پاک صلی اللہ علیہ وسلمو چھُ زِرا لاجمژٕ اور زٕ زِرا لاجمژٕ۔ بس یِمو چھُ یُتُے یتھ منٛز بیان کوٚرمُت۔ آگے چلو، باب ما جاء فی صفت مغفر رسول اللہ صلی اللہ علیہ وسلم۔ یہ باب نبی اکرم صلی اللہ علیہ وسلم کی خود کے ذکر میں ہے۔ خے واو تہٕ دال، خود۔ بمعنی یتھ حض أسۍ ونو ہیلمٹ۔ سر پر ٹوپی، سر پر پہننے والی لوہے کی ٹوپی۔ زِرہ اوس بدن پر پہننے والا لوہے کا ڈریس، تاکہ جو تلوار وغیرہ کا جو وار ہے وہ ڈائریکٹلی بدن کو نہ آئے، بلکہ اس کے لیے یہ بدن پر جو لوہے کا ڈریس ہے، یہ اس کے لیے دفاع بن جائے۔ اور یہِ گوٚو ہیلمٹ اَکہِ قٕسمٕچ کہِ کلس یُس زن کلُک دفاع کرو، اتھ چھِ ونان خود۔ تہٕ خود چھِ آسان ششتٕروٗ اکھ ٹوٗپۍ یُس زن لڑایہِ وِزِ کلس یِوان لاگنہٕ چھِ تاکہِ کلس روزِ حفاظت۔ مصنف علیہ رحمہ چھُ یتھ بابس تحت تہِ زٕے حدیث پاک بیان کٔرمٕتۍ۔ چلو، مغفر چھُ امے منٛز درٛامُت، غفرن منٛز، ییٚمہِ منٛز غفران چھُنہ درٛامُت، مغفرت، یہِ چھُ تمے منٛز درٛامُت۔ کیازِ کہِ غفرا یا غفرانہ تہِ کہِ معنی اتہِ ہٕے چھُپانا۔ أسۍ کیٛاہ ونان؟ خدایا مغفرت کر، خدایا ژٕ چھُکھ غفور رحیم۔ اس کے کیا معنی آتے ہیں؟ غفور، اس کے معنی آتے ہیں گناہوں کو چھپانے والا۔ ییٚلہِ اللہ تعالیٰ سے منگو مغفرت تو اللہ تعالیٰ ان گناہوں کو چھپاتے ہیں، معاف کرتے ہیں، تو اس کا نتیجہ تو یہی نکلتا ہے کہ چھپا کر معاف کرتے ہیں۔ یہِ ووٚنمو تۄہہِ یتھ پٮ۪ٹھ کہِ مغفر، اتھ تہِ چھُ روٗٹ وٲرڈ غفرُن، غفران چھُ تمے سۭتۍ، تہٕ مغفر تہِ کے معنی آتے ہیں یا خود، کیونکہ اس سے سر ڈھپ جاتا ہے، سر چھپ جاتا ہے، تو انسان کا جو سر وہ محفوظ رہتا ہے۔ یہ تعلق ہے روٹ ورڈ سے۔ حدثنا قتيبة بن سعيد حدثنا مالك بن أنس عن ابن شهاب عن أنس بن مالك أن النبي صلى الله عليه وسلم دخل مكة وعليه مغفر فقيل له: هذا ابن خطل متعلق بأستار الكعبة، فقال: اقتلوه. دوٚیِم روایت تہِ چھِ امے آیہِ، یہِ تہِ پٔرِو۔ حدثنا عيسى بن أحمد حدثنا عبد الله بن وهب حدثنا مالك بن أنس عن ابن شهاب عن أنس بن مالك أن رسول الله صلى الله عليه وسلم دخل مكة عام الفتح وعلى رأسه المغفرة، سوري، وعلى رأسه المغفر. قال: فلما نزعه جاءه رجل فقال له: ابن خطل متعلق يا متعلق بأستار الكعبة، فقال: اقتلوه. قال ابن شهاب: وبلغني أن رسول الله صلى الله عليه وسلم لم يكن يومئذ محرما. تو پہلی روایت ہے قتیبہ بن سعید سے، امام ترمذی روایت کرتے ہیں۔ تِم چھِ بیان کران، اَسہِ نِش کوٚر حدیث بیان مالک بن انسن، تِم چھِ روایت کران ابن شہاب کہِ حوالہٕ، تِم چھِ انس بن مالک رضی اللہ تعالیٰ عنہ سے روایت کران، کیا کہ نبی پاک صلی اللہ تعالیٰ علیہ وسلم ییٚمہِ دۄہ زن مکہ المکرمہ داخل گٔے، مراد ہے فتح مکہ، ییٚلہِ فتح مکہ وِزِ مکہس منٛز دٲخل گٔے، تِمن پٮ۪ٹھ ہسا ٲس سرِ مبارکس پٮ۪ٹھ یہِ ششتٕروٗ ٹوٗپۍ لٲگِتھ، وعليه مغفر، نبی علیہ الصلوۃ والسلام اوس خود لٲجمٕژ۔ خود کہتے ہی ہے ششتٕروٗ ٹوٗپۍ، ششتٕروٗ ٹوپہِ، خود کہتے ہی ہے لوہے کی ٹوپی کو۔ فقيل له، نبی پاک صلی اللہ تعالیٰ علیہ وسلمس ووٚن کٲنٛسہِ، قيل له کو کہا گیا، ووٚنُس کٔمۍ تام شخصن، یُس ہسا ابن خطل چھُ، عبد العزیٰ ابن خطل چھُ یِمن ناو، یُس زن عبد العزیٰ ابن خطل ہسا چھُ، تٔمۍ ہسا چھُ پنُن پان خانہ کعبہ کٮ۪ن پردن لٹکومُت، خانہ کعبہ کہِ غلافہِ تھپھ کٔرمٕژ، اور کیٛاہ آسہِ ہا کران تتھس، یہِ ونہٕ بہٕ تۄہہِ بۄنہٕ کنہِ۔ فقال اقتلوه، تہٕ نبی پاک صلی اللہ علیہ وسلم فرموو، اس کو قتل کرو۔ دوٚیِم روایت تہِ چھِ یِہے بعینہ، صرف چھِ تھوڑا سندِ منٛز فرق، ورنہ یہی ہے۔ عیسیٰ بن احمدس نِش چھُ کران امام ترمذی بیان، تِم چھِ کران بیان عبداللہ بن وہبس نِش، اور تِم چھِ بیان کران مالک بن انسس نِش، تِم چھِ کران ابن شہابس نِش، تِم چھِ کران انس بن مالک رضی اللہ تعالیٰ عنہ روایت۔ کیا؟ کہِ نبی پاک صلی اللہ علیہ وسلم ییٚمہِ دۄہ فتح مکہ دۄہ مکۃ المکرمہس منٛز داخل گٔے، نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس سرِ مبارکس پٮ۪ٹھ ٲس یہِ کھوٚد لٲگِتھ، یہِ ششتٕروٗ ٹوٗپۍ لٲگِتھ۔ قال، تہٕ راوی چھُ ونان، فلما نزعه، یعنی انس بن مالک چھُ ونان، ییٚلہِ نبی صٲبو ٹوٗپۍ کٔڑ نٮ۪بر، یہِ جاء رجل، اکھ شخص آو، ظٲہِر کتھا یہِ آسہِ ہا صحابی بظٲہِر، فقال له، اور عرض کوٚرُن، یا رسول اللہ، یُس زن حض ابن خطل چھُ، تٔمۍ ہسا چھُ پنُن پان خانہ کعبہ کِس پردس لٹکومُت۔ فقال اقتلوه، نبی صٲبو فرمووُکھ، اس کو قتل کرو۔ استار چھُ سترُک جمع، آز تہِ چھِ ونان عرب وٲلۍ پردن سترٕے تہٕ استارٕے۔ اتھ منٛز چھِ یِمن حدیثن منٛز زٕ چیٖز، اکھ گژھِ سٲنِس ترجمۃ البابس تہٕ چیپٹرس سۭتۍ رِلیٹڈ۔ سُہ کیٛاہ گوٚو؟ ثٲبت چھُ گژھان کہِ ییٚمہِ دۄہ زن فتح مکہ اوس، فتح مکہ دۄہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلمو تشریف اوٚنمُت۔ فتح مکہ دۄہ ییٚلہِ مکہ مکرمہ آے، تہٕ نبی صٲبنِس سرِ مبارکس پٮ۪ٹھ ٲس یہِ ششتٕر ٹوٗپۍ لٲگِتھ۔ انس بن مالک چھُ یہِ روایت کران۔ بیٛاکھ پہلو چھُ یتھ منٛز یہِ ابن خطل، ییٚمِس زن عبد العزیٰ ابن خطل اوس، أہنٛدِ حوالہٕ۔ تۄہہِ چھو سارنٕے معلوٗمٕے تقریباً کہِ ییٚمہِ ساتہٕ زن فتح مکہ دۄہ نبی صٲب بڑٕ شان سان، عظیم الشان استقبال سان دٲخل سپدے مکۃ المکرمس منٛز، تمام یِم تہِ کافر ٲسۍ، مشرک ٲسۍ، وہ تھر تھرا گٔے، تمام تھر تھرے گابرے۔ کہِ اَتھ چھِ وَنان فارسی وٲلۍ، نہ جائے ماندن نہ پائے رفتن۔ أسۍ چھُس بہٕ اردوَس منٛز پَنُن وَنان، نہ جایا جائے نہ باغا جائے، نہ کسی جگہ رہا جائے۔ یہِ کیفیت گٔے کٲفرن، رُکہِ نا تہٕ تَتھ نِن وارٕے، ژَلہِ نا تَتھ تِن وارٕے۔ مگر قربان جائے محمد رسول اللہ صلی اللہ علیہ وسلم کی ذات اطہر پر اور ان کے اخلاق پر اور ان کے یہ اعلیٰ ظرفی پر کہ ییٖتیٛاہ ظُلم، یوٗتاہ ستم کرنہٕ باوجوٗد فرمو نبی علیہ الصلوۃ والسلام، یُس زن گرِ بیٚہے تٔمِس امان، یُس زن سفیان سٕنٛدِس گرس منٛز بیٚہہِ تٔمِس امان، یُس زن ہتھیار ترٛایہِ تٔمِس امان، یُس زن خانہ کعبہس نِش یی تٔمِس امان۔ یہِ چھُ سُہ سورُے واریاہ مفصل واقعہ یُس زن سیرت چٮ۪ن کتابن منٛز منقول چھُ۔ مگر أتھۍ درمیان چھُ ابن خطل اکھ شخص، أمِس چھُنہٕ نبی صٲب بخشان کینٛہہ، حالانکہ خانہ کعبہ کٮ۪ن پردن چھُ یہِ ترٛاوان پنُن پان اویزان۔ پنُن پان اویزان متعلق چھُ فرمان محدثین، یہِ آسہِ ہا ودان، یہِ آسہِ ہا گِڑگِڑاوان، یہِ آسہِ ہا گِڑگِڑاوان، یہِ آسہِ ہا آہوزٲری کران، یہِ آسہِ ہا ودان۔ ابن خطلس کیازِ کوٚر نہٕ معاف؟ یہِ چھُ سُہ شخص، یہِ چھُ اکہِ ساتہٕ گۄڈٕ امہِ برونٛہہ ایمان انان ابن خطل۔ ابن خطل ییٚلہِ ایمان انان چھُ، ایمان اننس سۭتۍ سۭتۍ ٲسۍ یِم سفرس پٮ۪ٹھ کتتانہِ، پتہٕ چھُ یہِ تتہِ پننِس غلامس دپان، بتہٕ رن، کینٛہہ رن، کھیوٚن رن، یہِ چھُ أمِس قتل ژھٕنان تٔتھۍ منٛز کٔرِتھ۔ قتل کیٛاہ چھُس کران؟ بلا وجہ أمِس چھُ شرارت کھسان کہِ أمِس خٲدِمس توٚگ نہٕ بتَے رنُن، سیُنُے رنُن یا کھیوٚن رننُے، أمۍ ژھُن یہِ قتل کٔرِتھ۔ أمِس گٔے نہٕ وۄنۍ نبی صٲبس نِش یہِ ہمت یِنٕچ کِہیٖنۍ تہِ، أمِس گوٚو پننہِ جایہِ کہِ نسا مےٚ ترٛایہِ نہٕ وۄنۍ نبی صٲب کینٛہہ، ہنٛگ تہٕ منٛگے ژھُن مےٚ یہِ غلام قتل کٔرِتھ۔ یہِ بنیو نہ، یہِ گوٚو مُرتد، یہِ گوٚو واپس کٲفِر بٔنِتھ۔ ییٚلہِ وۄنۍ نبی پاک صلی اللہ تعالیٰ علیہ وسلم یور آے تہٕ نبی علیہ الصلوۃ والسلامو بخشُن یِمن کینٛہہ، یعنی یِمو کوٚر قصاصس منٛز یہِ قتل۔ اللہ تعالیٰ دِیِن توفیق، واللہ تعالیٰ اعلم بالصواب۔